पढ़वो। हमारी मांगे पूरी करो, हमारी मांगे पूरी करो, हमारी मांगे पीएचई बड़गाम, पीएचई बड़गाम, हमारी मांगे पूरी करो, बड़गाम पीएचई बड़गाम, पीएचई बड़गाम, हमारी मांगे पूरी करो, हमारी मांगे पूरी करो, पीएचई बड़गाम, हमारी मांगे, हमारी मांगे पूरी करो, हमारी मांगे पूरी करो। اسہ چھ آبچ پرابلم اس چھن آبی اگر منہ چھ کرت پائپ لون چھ ترویت آب چھن پکانی فیس چھ یوان منگنی سہ چھ بران پتہ چھن ہوا پانی کان تہ چھنان ناگ پیٹھ نینم ٹینکی گاڑ نی بورس آب ہتھ روپی چھ پیوان آب نٹس کرائے چھ پیوان برن ات گاڑی من چھ پیوان آب ان اس چھ خاندر اس چھن آب کہن تہ انتظام کر تور تہ فون تہ نفر تہ سوز کہین چھن تم یوان ہرتال کر ہت لٹہ گاڑی رچہ اس چھن آب کہن تہ انتظام ژور ہتھ چول آسن آب چھن کانسے سانہ گام مہ چھ تمام گام آب سری نگر تان چھ آب مگر اس چھن کہین سر چھ ونان یہ اس یو اس کرو یہ مانگے پوری سان کرو اس دیو آب بیس چھن اس کہین بکار اس چھ ونان یہ گورمنٹس اس چھن آب اس چھ خاندر ونکس یتھ چھ محرم ین وول اس چھن آب کہن تہ انتظام اس چھ روزان وترونی غلام احمد بٹ اچھ آب نلکہ چھ ترت سانہ گام مجھ پکان تمام مطلب آب اور خوشپور سری نگر سوور تام یہ آب مگر اس نلکہ مطلب ہوکن ہوکمت نلکہ کہین چھ اگری منٹ اگری منٹ فیس بران اس وچھان کس مہ فیس بقایا اس بران فیس تی تو آب چھ کہین محرم سٹاٹ گھن وول ات مجھ سرکار دپان ہے تہ ہو کران یہ کران ہاوان چھ کہین شین چھ آب نا بوڑ دہ لوک دہ محرم خاندر کی تہ آب چھ کہین تو یہ سی تھی وچھ یت نلکہ سان آب اس ون یہ آب آب ٹنکی یت پہ 1700 1800 پہ یت